السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ پٔتمہِ پھِرِ پَرے اَسہِ یہِ نظم سونٛتھ، تہٕ آز کَرو أسۍ اَمِکۍ سوال۔ أسۍ یِمو گۄڈٕنِکِس سوالَس کُن۔ گۄڈٕنیتھٕے چھِ یِم وَنان، جواب لیکھِو۔ نیٚنٛدرِ ہَتٮ۪ن کُس آو وُزناونہِ؟ اَتھ لیکھو أسۍ جواب، نیٚنٛدرِ ہَتٮ۪ن آو سونٛتھ وُزناونہِ۔ دوٚیِم سوال چھِ یِم وَنان، سونٛتَن کیٛاہ کیٛاہ اوٚن پانَس سۭتۍ؟ سونٛتَن اوٚن پانَس سۭتۍ مُشُک، رنٛگ اوٚنُن پانَس سۭتۍ، پوش أنِن پانَس سۭتۍ، تاپھ اوٚنُن پانَس سۭتۍ، بیٚیہِ اوٚنُن جانوَرَن ہُنٛد ساز پانَس سۭتۍ۔ باغَن ہٕنٛدۍ داغ بٔلراونہِ کُس آو؟ باغَن ہٕنٛدۍ داغ بٔلراونہِ آو سونٛتھ۔ اَمہِ پَتہٕ چھُ دوٚیِم بیٛاکھ سوال، وَنٛدَس منٛز چھِ باغ وٲران گژھان، پوش چھِنہٕ کُنہِ روزان، باغَس چھُ اَمہِ وٲرٲنی ہُنٛد داغ روزان۔ سونٛتہٕ چھُ بیٚیہِ باغ پھۄلان، اَوَے چھُ شٲعرَن ووٚنمُت، سونٛتھ چھُ باغَن ہٕنٛدۍ داغ بٔلراوان۔ ماسٹر جی یَس نِش کٔرِو یِمَن سوالَن ہٕنٛدۍ جواب معلوٗم۔ یِمبٕر زَلَن مَس مٕژراوُن کیٛاہ گوٚو؟ یِمبٕر زَلَن مَس مٕژراوُن گوٚو یِمبٕر زَل پوشَن بامُن پھَٹُن۔ ییٚلہِ یِمبٕر زَل پوشَن سونٛتہٕ کالہِ چھُ بامُن پھَٹان، تٔتھۍ چھِ وَنان یِمبٕر زَلَن مَس مٕژراوُن۔ پانٛژھ ژالَن ہُنٛد ڈٮ۪کہٕ وُشناوُن کیٛاہ گوٚو؟ پانٛژھ ژالَن ہُنٛد ڈٮ۪کہٕ وُشناوُن گوٚو وَنٛدٕ پَتہٕ آفتاب نیٖرِتھ تَمہِ سۭتۍ بالَن ہٕنٛدۍ تینٛتٲلۍ وُشنٕنۍ۔ ییٚلہِ وَنٛدٕ پَتہٕ آفتاب چھُ نیران، پَتہٕ چھُ سُہ تاپھ پٮ۪وان بالَن، بالہٕ تھِنٛگٮ۪ن، تِم چھِ تَمہِ سۭتۍ وُشنان، سُے گوٚو پانٛژھ ژالَن ہُنٛد ڈٮ۪کہٕ وُشناوُن۔ جاناوارَن ساز ہیٚچھناوُن کیٛاہ گوٚو؟ سونٛتَس منٛز جاناوارَن ہُنٛد چِریُش، یُس کَنَن واریاہ خۄش گژھان چھُ بوزُن، سُے گوٚو جاناوارَن ساز ہیٚچھناوُن۔ سونٛتہٕ کالہِ ییٚلہِ جاناوار چھِ واپَس بیٚیہِ یِوان کٔشیٖرِ، پَتہٕ چھِ تِم سُہ چِریُش کَران، سُے گوٚو جاناوارَن ساز ہیٚچھناوُن۔ وَنٛدٕ، اچھا، بیٛاکھ چھُ لَرِ پَتہٕ لَرِ بَر مٕژراوُن کیٛاہ گوٚو؟ وَنٛدٕ پَتہٕ سونٛتَس منٛز پنٛنٮ۪ن کھَہَن کُن کٲم کار کَرِ نیرُن۔ وَنٛدَس منٛز چھِ آسان لُکھ بَر ترٛوٚپِتھ بِہِتھ، پَتہٕ ییٚلہِ سونٛتھ چھُ یِوان، تِم چھِ تِم بَر مٕژراوان تہٕ نیران چھِ پنٛنٮ۪ن پنٛنٮ۪ن کھَہَن کُن کٲم کار کَرنہِ۔ سُے گوٚو لَرِ پَتہٕ لَرِ بَر مٕژراوُن۔ تہٕ مےٚ چھِ اُمید کہِ یِم سوال آسَن تۄہہِ سَمٕجھ آمٕتۍ۔ اِنشاء اللہ پَگاہ مِلو بیٚیہِ باقٕے سوال ہٮ۪تھ۔ توٚتام دِیِو اِجازت۔ اللہ حافظ۔